اللہ أمۍ سٕنٛدِ برکت اکھ أمِس مرحوٗمس، بیٚیہِ أمۍ سٕنٛدِ برکت سانٮ۪ن امواتن گُذشتگانن اتھ روحس یہِ نصیٖب گژھنہٕ خٲطرٕ شاداب، امہِ ماہِ رجب کہِ برکتہٕ جنت فردوس أمِس مرحوٗمس تہِ، سانٮ۪ن امواتن، یِہنٛدِ پاسہٕ اسہِ تہِ سُہ پگاہ ییٚمہِ ساتہٕ أسۍ نیرو سُہ نصیٖب گژھنہٕ خٲطرٕ سُہ محمد و آل محمد صلوات۔ أما بعد، قال رسول الله صلى الله عليه وآله وسلم، حدیث قدسیس منٛز چھِ، یعنی قول چھُ قولِ پروردگار عالم، فرماوان چھُ رحمت للعالمین نبی اکرم صلی اللہ علیہ وآلہ وسلم، کیٛاہ فرمان؟ جعلت هذا الشهر، یُس یہِ رٮ۪تھ چھُ رجب، حبلا بینی و بین عبادی فمن اعتصم به وصلح به۔ دپان یُس یہِ حدیث قدسیس منٛز ارشاد نبی اکرم صلی اللہ علیہ وآلہ وسلم، یُس یہِ رٮ۪تھ ماہِ رجبُک چھُ، یہِ چھُ ریشمانِ الہی، یہِ چھِ رز خدایہِ سٕنٛز۔ تٔمِس درمیان تہٕ تٔمۍ سٕنٛدٮ۪ن بندگانن درمیان چھِ تٔمۍ رز ترٲومٕژ۔ نبیَن الفاظن منٛز کٲشِر پٲٹھۍ وَنو، خدایَن چھِ ہیٚرِ ترٲومٕژ رز، بۄن چھِن ترٲومٕژ یَلہٕ پنٛنٮ۪ن بندگانن۔ اگرے کانٛہہ یژھان چھُ مےٚ نِش واتُن، مےٚ ترٛٲو وَتھ۔ کۄس؟ ماہِ رجب دیُت مےٚ۔ اَمہِ ذٔریعہٕ أسۍ وٲتِو مےٚ نِش۔ اَتھ چھُ اکھ اَنٛد اَتھِ، بیٛاکھ اَنٛد چھُمو ترٛوومُت تۄہہِ یَلہٕ۔ یُس یژھِ، سُہ ہیٚکہِ تمسک کٔرِتھ تِمن بندگانن درمیان۔ یُس یژھِ اَتھ تھپھ کرُن، یُس یژھِ، یُس اَتھ سۭتۍ متصل یژھِ گژھُن، سُے۔ البتہ حقیٖر اوس نہٕ ارادٕ کینٛہہ تہٕ از درسہٕ، راتھ اوسُس درسِ اخلاق مقام معظم رہبری سُنٛد اکھ قرآن تتنس فرماوان، حدیث تِم تہِ کران بیان، تہٕ سُے کرِ ییٚتنس تٔتھۍ اشارت تہِ زن۔ ییٚتنس ووٚن حدیث قدسی چھُ رحمت للعالمین فرماوان، یہِ رٮ۪تھ چھُ ماہِ رجبُک، یہِ چھِ ریشمانِ الہی، یہِ چھِ خدایہِ سٕنٛز رز پننٮ۪ن بندگانن درمیان۔ یُس عبادت گزار یژھِ اتھ تھپھ کرُن، تمسک کرُن، سُے واتہِ مےٚ نِش۔ مگر مقام معظم رہبرین یُس طویل سُہ حدیث چھُ، سُہ چھُ تقریباً ونان ائمہ اطہارن ہُنٛد بیان تا نبی اکرم صلی اللہ علیہ وآلہ وسلمس تام سُہ بیان، سُہ ونان۔ مگر تتنس مقام معظم رہبری ٲسۍ ونان، یا ایھا البنی آدم، یعنی حدیثس منٛز چھُ آمُت کرنہٕ، یا ایھا البنی آدم۔ بنی آدم گوٚو سٲری، اتہِ چھنہٕ پتہٕ کیٹاگری روزان کینٛہہ، یہِ چھا مسلمان، یہِ چھا غیر مسلمان، یہِ چھا مومن، یہِ چھا غیر مومن، یہِ چھا ہُتھ مسلکس سۭتۍ تعلق تھاوان، یہِ چھا یتھ مسلکس سۭتۍ تعلق تھاوان، تتہِ چھِ بنی آدم۔ امہِ پتہٕ ییٚلہِ مےٚ وُچھ، مےٚ کوٚر اتھ جستجو تہٕ مےٚ وُچھ اکثر جاین یہِ لیوٗکھمُت، یا عبادی، اے عبادت کرن والیا۔ عبادت کرن والیا چھُ اتہِ نَس۔ یا عبادی لکلکم ضال الا من ہدیت۔ اے عبادت کرن والیو، یا اے بنی آدم، سٲری چھِ ضلالس منٛز۔ الا من ہدیت، ییٚمِس پروردگار عالم ہدایت کرِ۔ اصل چھُ سورُے۔ أسۍ وَنان پانہٕ، بہٕ چھُس مُسلمان، کلمہ گوٚو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس پانٛژھ وقت نماز پران، کیٛاہ پتہ خۄدایَن چھا مےٚ ہدایت کٔرمٕژ؟ انشاءاللہ آسہِ ہدایت کٔرمٕژ، مگر ہر کانٛہہ چھُ اُمیدوار پروردگار۔ أکِس لحظس أسۍ اگر پننٮ۪ن نظرن منٛز آسہِ بدتریٖن انسان، بدتریٖن خلق، اگرے قبل از ییٚمہِ دُنیا نیرنہٕ برونٛہہ تٔمِس پروردگار عالمن پنٕنۍ رحمتٕچ نظر گوٚو، سُہ گوٚو کامیاب۔ سٲرٕے ضلالت، سٲرٕے ناکام گٔے أمِس ختم۔ اَسہِ تہِ چھِ کوٗشِش تہٕ تلاش کَرٕنۍ، اَسہِ گٔژھ رحمت الہی نظر، اَسہِ گٔژھ خۄداے سٕنٛز رحمت۔ یِہوٚے چھُ اِنسانَس بس سعادت چھِ اِنسانَس اِنسٲنیتُک تہٕ بندگی ہُنٛد یِہوٚے اَکھ راز۔ اگرے تٔمِس تٔج یہِ خۄدا حٲصِل کَرُن، أمِس اگرے ہدایت الہی نصیٖب گژھِ، بس سُہ گوٚو کامیاب، سُہ گوٚو کامران۔ تٔمۍ لوٚب مُدعا، ہدف تہٕ مقصد یتھ دُنیاہس منٛز یِنُک، ییٚمہِ دُنیا نیرنُک۔ بس یُتُے کر بیان تہٕ یِم یُس ماہِ رجبس مُتعلق ووٚن تہٕ ماہِ رجب ووٚن۔ یہِ ماہ رجب چھُ بہتریٖن رٮ۪تھ۔ بیٚیہِ جایہِ نبی اکرم صلی اللہ علیہ وآلہ وسلم فرمان، قول اللہ تعالیٰ عز و جل، بیٚیہِ کران بیان، یہِ چھُ قول پروردگار عالم سُنٛد، الشہر شہری، شہر چھُ میون، یہِ چھُ رٮ۪تھ میون، و عبدی عبدی، بندٕ چھُ میون، و رحمت رحمتی، رحمت چھو میٲنۍ۔ فمن دعائی فی ھذا الشہر، یُس اکھا دعا کرِ، یعنی منگہِ خدایہِ، اجبتہ ومن سألت اعطیت، بہٕ کرس عطا، بہٕ منگس یہِ کینٛہہ مےٚ منگہِ، یہِ یژھِ انسان یژھِ۔ بس یُتھُے کرٕ ہا بیان تہٕ مگر اکھ اشارٕ، واریاہ چھِ ییٚتہِ آسان، واریاہ میانہِ کھۄتہٕ بہتر تہٕ افضل آسان، زانان آسان ماہ رجب کوٗتاہ عظمتُک رٮ۪تھ چھُ۔ رٮ۪تھ چھُ خدایہِ سُنٛد، بنٛد چھُ خدایہِ سُنٛد، رحمت چھُ خدایہِ سٕنٛز، مغفرت چھِ خدایہِ سٕنٛز۔ مگر یُس منگہِ، یُس اتھ رزِ تھپھ کرِ، یُس خدایس کُن گژھِ، خداے دی تٔمِس۔ خداے دی تٔمِس یُس منگہِ۔ تہٕ کرُن چھُ کوٗشش، یتھ منٛز چھُ روزٕ، یتھ منٛز چھِ مناجات، یتھ منٛز چھِ عمل بسوی پروردگار عالم ہُنٛد۔ یعنی یُسٕے یِمن اعمالن رٹہِ، یِم انجام دی للہ خدایہِ سٕنٛز، گوٚو سُے چھُ اتھ ریٚسہِ مانہِ کُن گژھان، سُے چھُ اتھ رزِ کُن گژھان، سُے چھُ کوٗشش تلاش کران بہٕ رٹہٕ ہن یہِ رز، سُے چھُ کوٗشش تلاش کران مےٚ گژھِ یہِ رحمت نٲزِل گژھٕنۍ، مےٚ گژھِ خدایہِ سٕنٛز نظر پیٚنۍ، تہٕ پتہٕ ییٚلہِ بہٕ گژھٕ، بہٕ گژھٕ بسوی الٰہی، بہٕ کھسہٕ امہِ رزِ رزِ، بہٕ واتہٕ پروردگار عالمس نِش۔ تہٕ یتھ منٛز یِم چھِ گۄڈَے رجبہٕ پٮ۪ٹھٕے چھِ اعمال انتہا۔ تہٕ انشاءاللہ یہِ ماہ رجبس منٛز گوٚو ییٚمہِ دُنیا تہٕ أمِس تہِ کٔرِنۍ ببرکتِ ماہ رجب رحمت و مغفرت کٔرنس نصیب۔ أمۍ سٕنٛدے پاس سانٮ۪ن امواتن تہِ کٔرِنۍ رحمت و مغفرت نصیب۔ تہٕ یِہنٛدے پاس اسہِ صحت و سلامتی، توبہٕ تہٕ انابہٕ تہٕ ایمان و عاقبت کٔرِنۍ بالخیر تمام۔ مومنین کرام، یُس گۄڈَے محرمہٕ پٮ۪ٹھ آسہِ، گۄڈَے ماہ رجبہٕ پٮ۪ٹھ آسہِ عبادت کِنۍ واریاہ آسان تِم تہِ بوزنہٕ کِنۍ، بُزرگان ٲسۍ وَنان، اَسہِ چھِ وٕچھمٕتۍ تِم تہِ، یِم گۄڈَے ماہ رجبہٕ پٮ۪ٹھٕ تا ترٛےٚ رٮ۪تھ ٲخرٕکۍ دۄہ ٲسۍ روزٕ تھاوان۔ آز چھُ مُشکِل گژھان ماہ رمضان تہِ دوران، دَپان یَتھ تہِ کینٛہہ استثنٲیی کینٛہہ گژھِ ہا، ییٚلہِ اوترٕ کووِڈ اوس، اکثر ٲسۍ وَنان شاید ما گوٚو خۄداے سٕنٛدِ طرفہٕ ماہ رمضانَس تخفیف، چھُٹی ما گٔے روزٕ تھاوُن۔ اکثر ٲسۍ استفتاح کران، تہٕ حظ دود چھُ، ہُہ چھُ، یَتھ منٛز گژھِ نہ، تَتھ اوس نہٕ، سُہ بہانہٕ ٲسۍ ژھانٛڈان۔ کَتہِ سُہ ترٛےٚ رٮ۪تھ ٲسۍ دوران، ہتا پَتہٕ چھُ ووٚنمُت، اگرے فضیلت ترِ فِکرِ، ماہ رجبس منٛز تہِ چھُکھ ووٚنمُت، شعبانس منٛز تہِ چھُکھ ووٚنمُت، رمضان، اگرے کٲنٛسہِ یہِ فضیلت ترِ فِکرِ، سُہ کرِ خۄدایس التجا، پوٗرٕ ؤریُک تھاو یُتھ رٮ۪تھ۔ أسۍ درہو، وۄنۍ یِمن تران چھُ فِکرِ، یِم درک چھِ کران، یِم واقعن ظٲہری تہٕ معنوی امیُک فیض چھِ تُلان، یِم امیُک فٲیدٕ چھِ وٕچھان، تُلان، خۄداے سُنٛد لطف چھُ وٕچھان، تٔمۍ سٕنٛز رحمت چھِ وٕچھان، یِم چھِ احساس تہِ کران تہٕ وٕچھان، تِم چھِ کران آسان التجا، کاش یِم دۄہ، یِم چھِنہٕ بار بار یِوان کینٛہہ، یِم چھِنہٕ بار بار یِم دۄہ یِوان، یِم زٲنِو غنیٖمت۔ یِمے اطہارو منٛز اکھ شخصا یِوان محضرِ امام جعفر صادق علیہ السلام، کران سوال، دپان چھُس، پٔتِم دۄہ چھِ آسان ماہ رجبٕکۍ، دپان چھُس یہِ امام جعفر صادق علیہ السلام یُس سٲیلس، ژےٚ چھِتھا روزٕ تھٲومٕتۍ؟ دوٚپنَس، یا امام، نہ۔ اللہ اکبر، ژےٚ چھے نہٕ پتہ ژےٚ کۭتیٛاہ اجر تہٕ ثواب گوٲیِتھ۔ دوٚپنَس، کیٛاہ حظ چھُکھ وَنان؟ دوٚپنَس، ژےٚ چھے نہٕ پتہ یَتھ ماہ رجبس کۭژاہ عظمت چھِ، اَمہِ کٮ۪ن نٮ۪مازن، روزن تہٕ مناجاتن کۭژاہ عظمت چھِ، بالخصوص روزن کۭژاہ عظمت چھِ۔ دَپان چھُس، یابن رسول اللہ صلی اللہ علیہ وآلہ وسلم، افسوس چھُم، صد ہا افسوس، یِم چیٖز چھِ مےٚ گٔمٕتۍ، اَتھ مےٚ روٗد نہٕ اوکُن توجہ۔ یابن رسول اللہ، وۄنۍ چھِ حظ کینٛہہ، وۄنۍ روٗدۍ کینٛہہ دۄہ باقٕے، اگرے بہٕ یِمو منٛز کینٛہہ روزٕ دَرٕ، اگر وۄنۍ اَکھ دۄہ وَنو، زٕ دۄہ وَنو، ترٛےٚ دۄہ یِم ٲخری، تہٕ اگر اَکوے دۄہ تہِ آسہِ روٗدمُت، مےٚ چھِ حظ کینٛہہ بہرٕ اگرے بہٕ یہِ اَمہِ اَکہِ دۄہُک استفادٕ کَرٕ یا دۄن دۄہَن؟ دوٚپنَس، اَتھ چھُ عظمت۔ ولو چھِ، اگر أسۍ اکھ دۄہ روزٕ تھاوکھ، ژےٚ دی پروردگار۔ اتھ ٲخری دۄہن منٛز ہتا تُل اکھ، زٕ، ترٛےٚ روزٕ، یِمن دۄہن ژےٚ دی پروردگار۔ اگر أسۍ ٲخری دۄہُک روزٕ تہِ تھاوکھ تہٕ متصل گژھکھ ماہ شعبانس منٛز، ژےٚ دی پروردگار عالم اجر تمام ماہ رجبٕکۍ روزٕ دارن منٛز کری شٲمِل حال۔ یِتھے پٲٹھۍ چھِ اتھ منٛز بہٕ کرٕ یہِ اطلاع، گوٚو پٔتِم شبِ جمعہ گوٚو پتھ کُن لیلۃ الرغائب۔ مےٚ چھِ پتہ اکثر آسان، تُہۍ چھِو مومن انسان۔ گۄڈٕ کلمہ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ مےٚ چھُنہٕ ہوکُن گژھُن، پتہٕ چھُ حدیثس منٛز ووٚنمُت، یُس حبل اللہ قرآنس منٛز چھُکھ ووٚنمُت، سۄ چھُکھ ووٚنمُت امیر المومنین علی ابن ابی طالبس۔ ییٚتہِ چھُکھ ووٚنمُت ماہِ رجبس، مگر یہِ رجب تہِ چھُ رٮ۪تھ امیر المومنین علی ابن ابی طالب سُنٛد۔ سُہ چھُ ییٚتھۍ رٮ۪تس منٛز یتھ دُنیاہس منٛز تشریف آور سپدیومُت۔ کتھ منٛز؟ ییٚمہِ ساتہٕ سُہ آو یتھ زچہِ خانہ علی یتھ ونان چھِ۔ سُہ چھُ تمام کائناتن کلمہ گو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن ہُنٛد قبلہ گاہ، یعنی تِہُنٛد سورُے وجوٗد أمِس پروردگار عالم سُنٛد اطاعت کرنُک اکھ ذٔریعہٕ، یُس نقطۂ مرکز چھُ، یوکُن یِکُن چھُ، سُہ چھُ خانہ کعبہ۔ تتھ منٛز چھُ بدُنیا آمُت یِہوٚے امیر المومنین علی ابن ابی طالب علیہ السلام۔ تہٕ یہِ چھُ عظمتُک، یہِ چھُ کرُن درک۔ اتھ منٛز چھِ تِم تہِ چھِ آمٕتۍ ہدایتُک، تہٕ یہِ چھُ یہِ رٮ۪تھ تٔمۍ سُنٛد، ییٚتھۍ منٛز چھُ بعثت نبی اکرم صلی اللہ علیہ وآلہ وسلم۔ اہل سنت برادری ونان معراج، أسۍ چھِ ونان بعثت۔ بعثت گوٚو سُے، یعنی پروردگار عالم سُنٛد گۄڈٕنیُک کلام، کلام اللہ، یُس کتابہِ سٲنۍ، یُس ٲخری کتاب چھُ قرآن۔ یعنی گۄڈٕنیُک کلام، گۄڈٕنیُک نزول تہٕ آغازِ نزول، آغازِ وحی، غارِ حِرہس منٛز گۄڈٕنیُک کلام یُس پروردگار عالمن بعنوانِ نبی اعزاز آو دِنہٕ خاتم المرسلس، اقرأ باسم ربک الاعلی۔ سُہ چھُ ییٚتھۍ ماہِ رجبسٕے منٛز آغاز گوٚمُت۔ اَسہِ چھِ کرٕنۍ کوٗشِش۔ لیلۃ الرغائب ووٚن مےٚ، انشاءاللہ تۄہہِ آسن ساروٕے گۄڈٕنِکِس شبِ جمعس منٛز تِم نٮ۪مازٕ انجام دِژمٕژ، تِم 12 رکٲژ نٮ۪ماز۔ اگر نہٕ وُنہِ دِژمٕژ آسہِ، یِم مجالس تہِ چھِ اَکہِ حساب تِمے آسان، چھِ یاد آوٲری آسان، متوجہ کرنہٕ خٲطرٕ۔ مےٚ ما آسہِ غفلت گٔمٕژ، بہٕ ما آسہٕ خۄدایَس نِش دوٗر گوٚمُت، مےٚ ما آسہِ کانٛہہ گۄناہ گوٚمُت، مےٚ ما آسہِ کینٛہہ، یہِ چھُ وسیٖلہٕ اکھ، بہٕ وَنہٕ خۄدایَس، مےٚ بخش۔ کیٛازِ مےٚ تہِ چھُ پگاہ ٲخٕر نیرُن۔ آز درٛاو یہِ عزیٖز، انشاءاللہ أمۍ آسہِ زیادٕ توشہٕ نیوٗمُت پننہِ خٲطرٕ۔ اگر وۄنۍ یِمن، انشاءاللہ أسۍ کرو، یہِ چھِ دعایہِ مغفرتٕچ مجلس، أسۍ کرو أمۍ سٕنٛدِ خٲطرٕ مغفرت، أمۍ سٕنٛدِ خٲطرٕ مغفرت، پننہِ خٲطرٕ تہِ چھِ دعایہِ مغفرت۔ کیٛازِ؟ خبر مےٚ ما چھِ کینٛہہ کوتٲہی، بہٕ کرٕ اصلاح پانس۔ گوٚو دعا گوٚو سُے دعایہِ مغفرت، گوٚو مےٚ کوٚر مغفرت ییٚمہِ ساتہٕ بہٕ تِمن چیٖزن نِش دوٗر روزٕ، یِم چیٖز نہٕ مےٚ انجام ٲسۍ دِمٕتۍ، تِم دِمہٕ انجام، گوٚو مےٚ مِلیو ییٚمہِ مجلس ہُنٛد فٲیدٕ۔ یِم واقعاً بہٕ وَنہٕ نہٕ مےٚ کوٚر فلٲنۍ سٕنٛدِ خٲطرٕ دعایہِ مغفرت، واقعاً بہٕ وَنہٕ ییٚلہِ مےٚ منٛز اصلاح گژھِ، بہٕ وَنہٕ اہن حظ فلٲنۍ مجلس منٛز دعایہِ مغفرت کوٚر، مےٚ کوٚر خۄدا صٲبن پنٕنۍ رحمتٕچ نظر کرنم، ہدایتٕچ یِہوٚے یوت چھُ سُہ، ییٚلہِ مےٚ اصلاح گژھِ پانہٕ، ییٚلہِ بہٕ کوٗشِش کرٕ، بہٕ وَنہٕ نسا آز درٛاو یہِ عزیٖز، پگاہ چھُ مےٚ تہِ نیرُن۔ حبل الورید چھُکھ ووٚنمُت، یہِ مرگ چھُ شاہ رگہِ کھۄتہٕ نزدیٖک۔ یہِ چھَنہٕ پتہ، اَتہِ چھُنہٕ، ہاں، بٮ۪مار تہِ چھِ آسان اکثر دُنیاہَس منٛز وَنان، ہُہ وجہ گوس، یہِ وجہ گوس، بٮ۪مار وَنان، یہِ حظ اوس بٮ۪مار، تَوَے گوس۔ اتفاق چھُ آسان، ہے، فلٲنِس گوٚو ایٚکسِڈنٹ، ہاے خار، تٔمِس گوٚو، نَتہٕ چھُنہٕ، وَتہِ چھُنہٕ، یِم چھِ بہانہٕ، یِم چھِ اکھ ذٔریعہٕ چانہِ تہٕ میانہِ خٲطرٕ ؤنۍمٕتۍ، یِم چھِنہٕ اصلی۔ مَرُن چھُ حق، اَتہِ چھُ لۄکُٹ بوٚڑ، صحیح سٲلِم کانٛہہ تہِ چھُنہٕ، مَرُن چھُ۔ اَسہِ چھُ کوٚرمُت امیر المومنین علی ابن ابی طالب یِہوٚے وَنان، ژٕ چھُکھ نٮ۪مازِ صبح پَران، دَپ، یہِ چھِ میانہِ زندگی ہٕنٛز ٲخری نٮ۪ماز۔ ٲخری نٮ۪ماز چھِ، خبر پیشِن دِگر آسہِ ما نصیٖب کِنہٕ نہ۔ کیٛازِ؟ بہٕ زَن نیوٗس خۄدایَن تَمہِ برونٛٹھٕے۔ ییٚمہِ ساتہٕ ژٕ یہِ پیشِن دِگر تانۍ ووتُکھ، پیشِن دِگر نٮ۪ماز پٔرٕتھ ژےٚ، یہِ پَر تِتھ پٲٹھۍ، دَپ، یہِ چھِ میانہِ زندگی ہٕنٛز ٲخری نٮ۪ماز۔ خبر اَمے نٮ۪مازِ سۭتۍ ما رحمت الہی آسہِ مےٚ پٮ۪ٹھ، مےٚ ما گژھِ ہدایت، بہٕ ما بنہٕ سوٗے پروردگار عالم ما آسہٕ۔ ییٚمہِ ساتہٕ یہِ نٮ۪ماز ژےٚ مۄکلٲوٕتھ، ژٕ سونٛچ، مےٚ چھَنہٕ وۄنۍ شام خۄفتَنٕچ نٮ۪ماز نصیٖب۔ یہِ پَر تَمہِ خلوٗص سان، عبادت سان، متوجہ روز پننِس پروردگارِ عالمس منٛز۔ أمِس وَن، أمِس وَن، مےٚ کر رحمت، بہٕ چھُسے چون بندٕ، ذلیٖل بندٕ چھُسے، مےٚ چھِ گۄناہ کٔرمٕتۍ، مےٚ بخش، مےٚ کر پنٕنۍ رحمتٕچ نظر۔ شاید ژےٚ کٔرٕے رحمت، بس ژےٚ چھُنہٕ پرواے، ژےٚ چھِ تمام گۄناہ آے ژےٚ چھلنہٕ، ژےٚ آے توبہٕ کوٚرُے قبوٗل، ژےٚ چھے پنٕنۍ رحمتٕچ نظر۔ اگر ژٕ گوکھ، ژےٚ چھُے نہٕ پرواے، ژےٚ چھُے نہٕ پرواے کینٛہہ۔ ییٚمہِ ساتہٕ ژٕ وۄنۍ شام خۄفتن تہِ پوٚرُتھ، شام خۄفتنس منٛز تہِ سونٛچ، خبر نمازِ صُبحس وۄتھا، وۄتھا، بہٕ شۄنٛگہٕ۔ یہِ نِندٕر تہِ چھکھ اکھ مثال، وۄنۍ مرُن کیُتھ حظ، وۄنۍ چھِ اکھ نِندٕر۔ تُہۍ ؤنِو، تُہۍ چھِو شامن شۄنٛگان، ژےٚ چھیا پتہ لگان؟ یِتھَے پٲٹھۍ ژےٚ باسی پگاہ ٲخرت، ییٚمہِ ساتہٕ ژےٚ پگاہ حساب نہِ، تتہِ تُلنے ژےٚ باسی زن اوسُس بہٕ زۄلس منٛز۔ ییٚلہِ ژٕ مومِن، ژےٚ باسی نہٕ کِہیٖنۍ۔ آ، البتہ خۄدا کٔرِن، اگرے بد اعمال آسہِ، عذابس منٛز تٔمِس باسہِ، او، تُلٕنۍ یے چھُ۔ کٲفی۔ تولٲنی راتھ گٔمٕژ اَتہِ نٕے، ٲس نہٕ، گٔے خبر کۭتہَن ؤرین منٛز مۄکلے نہٕ یہِ میٲنۍ راتھ۔ ہُتھ پٲٹھۍ باسہِ تٔمِس زَن معموٗلی نِندرِ زۄلا زَن کٔر مےٚ تہٕ بہٕ تُلہَس نِندرِ۔ کۄس میٖٹھ نِندرا ٲسٕم، کٔمۍ تام دِژٕم زیٖر، دوٚپنم تُلہَس نِندرِ، وۄتھ تھوٚد۔ یِژٕے باسہِ، یہِ بِلکُل چھُ موتَس پٮ۪ٹھ۔ تہٕ بس، أسۍ چھِ یۄس نٮ۪مازِ ہٕنٛز 12 رکٲژ چھِ لیلۃ القدر، اگر نہٕ جمعہ ہس منٛز دعا کرو، مناجات کرو، پروردگار عالمہ، مےٚ گوٚو اوترٕ ماہِ رجبس منٛز یُس ژےٚ فضیلت ٲس، یُس ماہِ رجب اوس، یُس محمد آلِ محمدن یۄس نٮ۪ماز ٲس ؤنمٕژ پرٕنۍ، یۄس مےٚ قبرِ منٛز بکار یِیہِ ہا، یۄس مےٚ قبرِ منٛز بکار یِیہِ ہا، ییٚلہِ بہٕ گۄڈٕنِکِس شبس منٛز، تتھ منٛز چھُ ییٚلہِ انسان ییٚمہِ دُنیا گژھِ، سۄ چھِ یِوان تٔمِس بکار۔ گۄڈٕنِچے شبہٕ نوٗر چھُ یِوان برٛونٛہہ کُن، تیُتھ نوٗر یُتھ نہٕ تٔمۍ زندگی منٛز زانٛہہ چھُ آسان وُچھمُت۔ یہِ نوٗر چھُ آسان مُکلِم، یہِ چھُ کلام آسان کران، یہِ چھُ آسان خوشبوٗ تر۔ دَپان ییٚلہِ یہِ نوٗر مُجسم گژھِ أمِس، یُس اَتھ قبرِ منٛز شوٚنٛگمُت آسہِ، یہِ مٔیت کرِ سوال اَتھ نوٗرَس، اے نوٗر، ژٕ کیٛاہ چھُکھ؟ ژٕ کُس چھُکھ؟ دَپٮ۪س، بہٕ چھُس چٲنۍ اعمال، فلٲنۍ نٮ۪ماز یۄس ژےٚ انجام دِژ فلٲنۍ ؤریَس منٛز فلٲنۍ جایہِ، گۄڈٕنِچ ماہِ رجبٕچ شبِ جمعہس منٛز یۄس ژےٚ نٮ۪ماز انجام، بہٕ چھُس سۄے۔ ژےٚ کوٚرُتھ خۄداے سٕنٛدِس فرمانس، خۄداے سٕنٛدِس حبیٖبس محمد آلِ محمد سٕنٛدِس قولس پٮ۪ٹھ کوٚرُتھ ژےٚ عمل، ژےٚ کوٚرُتھ تتھ، ہاں، آز چھُ مےٚ یُن ژےٚ نِش۔ دپان یہِ بنٛدٕ ونٮ۪س، واللہ زندگی منٛز چھُم نہٕ یُتھ نوٗرا وُچھمُت کینٛہہ، یُتھ نوٗرٲنی چہرٕ چھُم نہٕ وُچھمُت کِہیٖنۍ، تعجب چھُم یُتھ نوٗر ژٕ کیُتھ نوٗر۔ دوٚپُس، ژےٚ کوٚرُتھ مےٚ سۭتۍ کلام، مےٚ چھُنہٕ واللہ زندگی منٛز یُتھ میوٗٹھ کلاما زانٛہہ وُچھمُت، یہِ شیٖریٖنی چھَم نہٕ وُچھمُت۔ دوٚپُس، ژےٚ چھے بُے عطر یِوان، گوٚو واللہ زندگی منٛز چھَم نہٕ زانٛہہ یِژھ بُے عنبر وُچھمٕژٕے۔ دوٚپُس، بہٕ آس چانہِ، یہِ چھِ نٮ۪ماز، یہِ چھِ ساروی کھۄتہٕ نٮ۪ماز۔ اگر نہٕ وۄنۍ تہٕ بعضے رِوایتن منٛز چھُکھ ووٚنمُت نیٖمے رجب تہِ چھُ لیلۃ الرغائب، یعنی 15ہِم شب۔ اگر اکھ حصہٕ گوٚو اتھ، وَنو پروردگار طولٲنی عمر دِ مےٚ، زندگی کر مےٚ عطا ماہِ رجبُک، نٔیِم بیٛاکھ شبِ جمعہ کر مےٚ درک تہٕ مےٚ دِ توفیٖق یہِ نٮ۪مازِ 12 رکٲژ انجام دِنُک۔ کیٛازِ پتہٕ ییٚلہِ یہِ نِہم تہٕ میٲنۍ اعمال چھِنہٕ تِژھ۔ یہِ فشارِ قبر، یہِ گۄڈٕنِچ راتھ چھِ سٮ۪ٹھاہ سخ آسان اتھ دُنیہکِس ابدی گرس منٛز، ییٚتہِ ہمیشہِ چھُ روزُن۔ ییٚتہِ چھِ پتہ، اگر ییٚتہِ آز سختی چھِ یا سہوٗلیت چھِ، مگر ٲخٕر چھُ ییٚتہِ نیرُن۔ ییٚتہِ چھُنہٕ روزُن، مگر تتھ گرس منٛز چھُ ہمیشہِ روزُن۔ ییٚلہِ تتہِ تہِ گۄڈٕنیتھٕے بہتریٖن سکوٗن آسہِ، سُہ وَنہِ نہ، انشاءاللہ آسہِ برونٛہہ کُن تہِ سکوٗنٕے سکوٗن۔ اگرے تٔمِس گۄڈٕنیتھ مُشکِلات گژھِ، سُہ وَنہِ، بہٕ کَتھ گرس منٛز آس؟ وۄنۍ چھا مےٚ ییٚتھۍ منٛز مُشکِلاتَنٕے منٛز یہِ گرٕ کَرُن؟ تہٕ مگر یہِ چھُنہٕ پٮ۪ٹھٕ فانی کینٛہہ، یہِ چھُ ابدی، یہِ چھُ برونٛہہ کُن پَکَن وول، یہِ چھُ دٲیِم تہٕ قٲیِم، یہِ چھُ ہمیشہِ خٲطرٕ پَتہٕ روزَن وول۔ اَمہِ خٲطرٕ چھِ سعی تہٕ کوٗشِش تلاش کَرُن۔ ییٚتہِ کیٛاہ نہٕ چھُ، کیٛاہ نہٕ چھُ، مگر اَصٕل چھُ یوٚت گژھُن چھُ، تَمہِ خٲطرٕ چھُ پَنُن پان تیار کَرُن۔ یہِ چھُ بٔڑ بار اَکھ، وَنو، تَتھ وَنو، أسۍ وَنو اَکھ سکیٖم اَکھ، اَکھ سبسڈی اَکھ پروردگارَن ترٛےٚ رٮ۪تھ تھٲومٕتۍ اَسہِ، رجب، شعبان تہٕ رمضان۔ پننِس پانَس ازالہٕ کَرنُک، بسویہِ پروردگار عالم گژھُن۔ یَتھ منٛز چھِ دعا مناجات تہِ کَرٕنۍ۔ یہِ رجب درک کرنَس سۭتۍ سۭتۍ أسۍ گژھِ شعبانَس منٛز تہِ متصل گژھُن، شعبان تہِ گژھِ ہٮ۪کٕنۍ درک کٔرِتھ۔ شعبانَس سۭتۍ سۭتۍ گژھِ ماہِ رمضان تہِ درک کَرٕنۍ، یِم اعمال گژھن تہٕ خۄدا صٲبٕنۍ رحمتٕچ نظر گٔژھ آسٕنۍ۔ بس یُتُے طولٲنی گوٚو، وَنہٕ ہا واریاہ کینٛہہ تہٕ عزیٖز چھِ شوقہٕ سان بوزان تہٕ میون تہِ دِل دوٚپ بہٕ وَنہٕ ہا یہِ تہٕ، مگر مےٚ چھُنہٕ وقت دِوان اِجازت کِہیٖنۍ تہٕ بس یُتُے یوت کَرو۔ اَصٕل چھِ یِم آسان بہانہٕ خۄدا تہٕ خۄداے سُنٛد رسوٗل سُنٛد کلام بوزنہٕ خٲطرٕ، پَنُن پان دِل یاد کرنہٕ خٲطرٕ تہٕ تٲجی دارَس تسلی دِنہٕ خٲطرٕ، تاکہِ اگر أمِس عزیٖز روو، یہِ عزیٖزی چھِ پروردگار نی آسان، مول موج، بیٚنہِ بوے، یار دوس، ہمسایہِ، یُس تہِ اقارب یُس چھُ آسان، یہِ چھُ خۄداے نی آسان عطا کوٚرمُت۔ یہِ ماے محبت تہِ چھِ آسان أمی دِژمٕژ، أمِس سۭتۍ نسبت تہِ چھِ آسان أمی دِژمٕژ۔ ییٚلہِ کانٛہہ عزیٖز چھُ راوان، تَوَے چھِ وَنان، ژٕ وَن، "انا للہ و انا الیہ راجعون۔" کیٛازِ أمی، یہِ اوس خۄداے سُنٛدُے، خۄداے نی نیوٗ۔ یعنی یہِ کینٛہہ نسبت مےٚ أمِس سۭتۍ یۄس مےٚ دِژمٕژ خۄداے نی۔ وۄنۍ اگرے بہٕ ہٮ۪کہٕ نہٕ یہِ نسبت یُس أمۍ سٕنٛز جُدٲیی دوٗر کٔرِتھ، ژٕ وَن تو، یہِ اوس خۄدایَن سوٗزمُت، یہِ نیوٗ خۄداے نی واپس۔ انشاءاللہ تٔمِس کَرِ پروردگار عالم جنت فردوس عطا۔ اگر أسۍ سہو خطا آسٮ۪س، تَتھ کَرٮ۪س درگُزر۔ أمۍ سٕنٛدے پاسہٕ اسہِ تہِ کرِ رحمت و مغفرت ماہِ رجبس منٛز نصیب۔ ماہِ رجب درک کرنُک توفیق کرِ اسہِ عطا۔ ماہِ رجبس منٛز اعمال انجام دِنُک توفیق کرِ اسہِ عطا۔ اسہِ تہِ کرِ رجبین منٛز شٲمِل حال۔ ییٚمہِ ساتہٕ روزِ محشر یہِ مرحوٗم تہِ أسۍ تہِ آسو، ییٚمہِ ساتہٕ صدا گژھِ، یا ایھا الرجبیون، ہے کتہِ چھِو رجبیون؟ کتہِ چھِ؟ أسۍ گٔژھۍ سر بُلند تُلٕنۍ، أسۍ گٔژھۍ آسٕنۍ تتھ منٛز، اسہِ گٔژھۍ تِم اعمال آسٕنۍ انجام دِتمٕتۍ، أسۍ تہِ گٔژھۍ، أسۍ تہِ حض چھِ تِمو منٛز۔ خۄدا گوٚژھ آسُن، اہن حض، وَلہٕ حض، ژٕ تہِ حض چھُکھ رجبیونو منٛز۔ یہِ چھِ اکھ عظمت۔ دپان ییٚلہِ رجبیونس صدا گژھِ، أمۍ سٕنٛدِ خٲطرٕ گژھِ اکھ سپیشل اکھ سڑک، نیشنل ہاے وے گژھِ نہٕ۔ دوٚپُن، أمۍ سٕنٛدِ خٲطرٕ گژھِ اکھ سڑک گژھِ أمۍ سٕنٛدِ خٲطرٕ، کۄس؟ بسویہِ بہشت۔ دوٚپنَس، ژٕ چھُکھ رجبیون، ژٕ چھُکھ تِمو منٛزٕ، چانہِ خٲطرٕ چھِ خصوٗصی وَتھ۔ نیر، یہِ چھِ چانہِ خٲطرٕ مستقیم، سیٚدِ سیوٚد گژھکھ ژٕ بہشتس۔ یہِ چھِ عظمت أمِس رجبیونس، یہِ چھِ أمِس عظمت۔ انشاءاللہ اُمید چھِ تٔتھی دالس تسلی دِمو۔ انشاءاللہ یہِ مرحوٗم تہِ، سٲنۍ اموات گُذشتگان، أسۍ تہِ گٔژھۍ آسٕنۍ بحق محمد و آل محمد، أسۍ تہِ گٔژھۍ، یُس وعدے الٰہی چھُ، یُس وعدے محمد و آل محمد چھُ، یہِ محمد و آل محمد چھِ وَنان، تُہۍ چھِو سٲنۍ اقارب، تُہۍ ٲسِو اَسہِ قریب، تُہۍ ٲسِو اَسہِ ہمسایہِ۔ مگر ییٚلہِ أسۍ اعمال دِمو انجام تہٕ انشاءاللہ اُمید چھِ، نا اُمید چھِنہٕ پروردگار عالمس۔ یِم دۄہ چھِ، یِم چھِ توبہٕ تہٕ اناوٕنۍ انشاءاللہ۔ یِم دۄہ بس ذکرِ مصیبت کم کر۔ اللہ اکبر۔ عزادارو، ماہِ رجب چھُنہ، یتھ منٛز چھُ ووٚنمُت نماز، روزٕ، حج، زکوٰۃ، یہِ تہِ حج عمرہ چھُکھ ووٚنمُت، یتھ یِم تہِ نیکی چھِ تِم ہٮ۪کو سٲری انجام دِتھ، مگر صدقات چھِکھ زیادٕ ؤنۍمٕتۍ۔ واللہ، طولٲنی حدیث چھِ دَپان، صدقات چھِ خُدِ نماز تہِ یِوان، کانٛہہ تہِ عمل یۄس تہِ تُہۍ للہ تِم چھِ صدقات۔ باقٕے یِم تہِ عام صدقات چھِ تِم چھِ یِوان بدرجہ اولیٰ۔ ییٚلہِ تُہۍ صدقات چھِو دِوان، ییٚلہِ تُہۍ خۄداے سٕنٛدِ ویرِ کینٛہہ چھِو کران، قرآن سٕے منٛز بٲری تعالیٰ فرماوان، المال والبنون زینة الحیاة الدنیا والباقیات الصالحات خیر عند ربک۔ مال ٲسِن یا اولاد ٲسِن، یہِ چھِ زیٖنت۔ مگر باقیات صالحات خیر عند ربک، یہِ کینٛہہ خۄداے سٕنٛدِ وَتہِ منٛز دِمو، سُہ نٮ۪ماز روزٕ ٲسِن، صدقات ٲسِن، مناجات ٲسِن، کینٛہہ تہِ ٲسِن۔ اللہ اکبر۔ مےٚ پیوٚو یاد سُہ وقت ییٚمہِ ساتہٕ اَتھ خانہ نبوتس یژھیوکھ میدانِ کربلاہس منٛز تاراج کرُن۔ حسین اوس یار یاور بٲے گبر آمُت ہٮ۪تھ اتھ توحیٖد کِس کُلِس سگناونہٕ خٲطرٕ، یُس وارٕ وارٕ اوس ہیوٚتمُت ہۄکھنہِ۔ یتھ نہٕ اُمتِ رسوٗلن ٲس آبہٕ یٲری کٔرمٕژ کِہیٖنۍ، یہِ اوس ہیوٚتمُت وُنہِ ہۄکھنہِ۔ اتھ پیٚیہِ وُنہِ نہٕ آبٕچ ضروٗرت، اتھ پیٚیہِ خوٗنٕچ ضروٗرت۔ حسینن ووٚن، بہٕ دِمہٕ اتھ پنُن خوٗن، بہٕ دِمہٕ اتھ خوٗن۔ یار یاور بٲے گبر درٛاے ییٚتہِ ماہِ رجبس منٛز 28 ماہِ رجب درٛاو سفر ہٮ۪تھ۔ سفر درٛاو کرنہِ۔ مدیٖنہٕ پٮ۪ٹھ درٛاو مکہٕ کُن۔ ہدف اوسُس تک واتُن میدانِ کربلا۔ یہِ تہِ ٲسٕس پتہ، یہِ چھُ سُہ سفر یُس میانہِ زندگی ہُنٛد ٲخری سفر چھُ۔ اتھ چھُس مبتدا چھُس ییٚتہِ پٮ۪ٹھ کران، مدیٖنہٕ پٮ۪ٹھٕ، انتہا چھُس میدانِ کربلا۔ اللہ اکبر۔ یارن، دوستن، عزیزن، اقاربن اوس ونان، مےٚ سۭتۍ مہٕ یِیِو، یِمن چھنہٕ تۄہہِ سۭتۍ لڑٲے، یِمن چھُ مےٚ سۭتۍ۔ اتھ یہِ خوٗن چھُ مےٚ دیُن۔ تِم ٲسۍ وَنان، یا امام، ژٕ اگرے آبہٕ یٲری کرکھ، خوٗنہٕ سۭتۍ سگناوہن، أسۍ تہِ حض کرو، أسۍ تہِ حض روزو شریٖک، أسۍ تہِ حض روزو، أسۍ۔ اللہ اکبر۔ دشمنن یژھیو نٔیمہِ تمام کرُن۔ تُہۍ ٲسِو نہٕ دٔہِم عاشورہ ونان، تُہۍ ٲسِو ونان نٔیمے کُن۔ دپان، اللہ اکبر، مےٚ چھَنہٕ وۄنۍ یتھ منٛز رٮ۪تس منٛز چھِ واریاہ مناجات، یِم وول شبِ جمعہ ترٛوو، انشاءاللہ بیٛاکھ چھُ 15ہِم تی رٮ۪وایتن منٛز ژور شب چھِ یتھ منٛز ماہِ رجبس منٛز، یِم لیلۃ القدر کھۄتہٕ کم چھِنہٕ کینٛہہ، تِم چھِنہٕ کینٛہہ۔ 27ہِم تہِ چھُ یِنہٕ وول، 15ہِم تہِ چھُ یِنہٕ وول، 27ہِم تہِ چھُ یِنہٕ وول۔ اَسہِ گٔژھۍ یِم راتہٕ تگنہِ درک کرنہِ۔ دَپان، ییٚلہِ یژھیو دُشمنن تمام کرُن، زینب چھِ یِوان کٔمِس؟ محضرِ ابا عبداللہ الحسین۔ امام حسین چھِ أکِس لحظس زن آسان یِہوٚے تفکر کران کینٛہہ۔ زینب ونان، بایا حسین، ژٕ چھُکھ نا بوزان؟ گُرٮ۪ن ہُنٛد آواز چھُکھ نا بوزان؟ مےٚ ہا باسان دُشمنن کوٚر حملہٕ۔ سُہ وۄتھان، دوٚپنَس، بیٚنہِ دِتھ، مےٚ اوس بٔڈِ بابا وَنان، میانہِ پوٚترٕ وَل جلدی، بہٕ چھُسے پیاران، یُتھ نہٕ دیر کٔرٕم۔ بایا، بہٕ کیٛاہ وَنان، ژٕ کیٛاہ وَنان اورٕ؟ دوٚپمَس، دُشمنا وٲتۍ نزدیٖک۔ سُہ وَنان اورٕ واپس، بیٚنہِ دِژ، ابو الفضل العباسَس کر آلو۔ ابو الفضل العباس اَنُن یوٗرۍ۔ زینب گژھان دوران دوران، اے ابو الفضل العباس، امام چھِ ژھانڈان، حسین چھِ ژھانڈان۔ سُہ یِوان محضرِ حسین، دَپان چھُس، میانہِ آقا، میانہِ مولا، کر حُکُم، کیٛاہ حُکُم چھُ؟ دَپان چھُس، عباس، ژےٚ چھے نہ پتہ مےٚ کوٗتاہ ٹوٹھ چھُ پنُن پروردگارِ عالم، یہِ راز و نیاز تہٕ یہِ عبادت کۭژاہ ٹٲٹھ چھم۔ عباس، یِمن اشقیاہس گژھ، دَپُکھ، حسین چھُ وَنان، مےٚ دِیِو اَکہِ رٲژ ہٕنٛز مۄہلت، بہٕ کَرٕ ہا خلوت، بہٕ کَرٕ ہا راز و نیاز پننِس معبوٗدس، پننِس پروردگارِ عالمس سۭتۍ کَرٕ ہا۔ دَپان ابو الفضل العباس چھُ گژھان اشقیاہس، ہے میون آقا، میون امام چھُ وَنان، مےٚ دِیِو اَکہِ رٲژ ہٕنٛز مۄہلت، از ترٛٲیِو، اکھ راتھ دیٖتو مےٚ، بہٕ کَرٕ ہا راز و مناجات پننِس پروردگارِ عالمس سۭتۍ کَرٕ ہا مناجات۔ اللہ اکبر۔ عزادارو، کۭژاہ عظمت چھِ۔ یہِ خدا کوٗتاہ زانُن چھُ تہٕ خدایس قریب گژھُن کوٗتاہ چھُ عظمت تھاوان۔ اللہ اکبر۔ دَپان، نہ تہِ چھُکھ تمام کرُن۔ اَمہِ پتہٕ وَنان، أتھۍ شبس منٛز وَنان، زینب ییٚلہِ سٲری تیار گٔے، دَپان، زن ٲس عیٖز، زن ٲس شٲدی، زن ٲس خانٛدر۔ یِتھ پٲٹھۍ خانٛدرس منٛز چھِ تیٲری آسان، دَپان، تِتھے پٲٹھۍ ٲس تیٲری۔ حسینس نِش یِوان بیٚیہِ زینب۔ زینب یِوان بیٚیہِ، میانہِ بایا، ژےٚ چھِ تگان یِم اصحاب آزمٲومٕتۍ؟ دوٚپنَس، واللہ، یِم چھِ بالکل تِتھۍ اصحاب، یِم چھِ ماجہِ، یُس شیٖر خار چھُ آسان، ماجہِ ہٕنٛدٮ۪ن پِستانن سۭتۍ کوٗتاہ عشق چھُ آسان تٔمِس، تٔمِس چھُ آسان سورُے سۭتۍ، تَمہِ کھۄتہٕ ژٔر چھِ یِمن محبت۔ دوٚپنَس، واللہ، نہ ٲسۍ میٲنِس بٕڈیو بابس، نہ ٲسۍ میٲنِس بابس یِتھۍ اصحاب نصیب، یِتھۍ مےٚ کٔرۍ پروردگارِ عالمن عطا۔ یِم چھِ بہتریٖن۔ اللہ اکبر۔ عزادارو، مگر سُہ وقتا تہِ بہٕ وَنہس، أمِس تاجدارس دِمہٕ ہا تسلی، تاجدارس دِمہٕ ہا یِتھ پٲٹھۍ تسلی، دوٚپُس، مجلس کر تمام۔ مگر سُہ وقتا تہِ، ییٚمہِ ساتہٕ سید الساجدین زین العابدین بیمارِ کربلا علی ابن الحسین دپان، بہٕ چھُس کینٛہہ اشعار بوزان، کینٛہہ صدا بوزان، مظلوم کربلا پننِس بابہٕ جان سٕنٛدۍ، ابا عبداللہ الحسین سٕنٛدۍ کینٛہہ اشعار، یِم گوٲہی ٲسۍ دِوان مرنٕکۍ، موتٕکۍ گواہ یِم ٲسۍ دِوان۔ مےٚ کوٚر صبر، کیازِ بہٕ اوسُس مرد ٲسِتھ۔ مردس چھِ عاطفیت دِژمٕژ زنانہِ ہٕنٛدِ کھۄتہٕ ژٔر پروردگار، ہُمِس چھِ کمزور آسان۔ میون پۄپھ دٮ۪د چھَم تیمار دٲری کران، اگرے بہٕ وَدٕ، یہِ ہیٚکہِ نہٕ برداشت کٔرِتھ کِہیٖنۍ۔ مےٚ کوٚر أمۍ سٕنٛدِ باپتھ صبر۔ مےٚ ووٚن أمِس، مگر وۄنۍ چھُ پۄپھ دٮ۪د دوران خیمہِ گاہِ ابا عبداللہ الحسین۔ ہاے یِم اشعارس یا دہر الاف من الخلیل۔ ہاے یِم اشعار در زینب آے بایا، ژےٚ چھُتھ مرنہٕ خٲطرٕ کمر گوٚنڈمُت؟ ہاے بیٚنہِ دٮ۪د، یہِ دُنیا چھُ بے وفا، یہِ چھُنہٕ کٲنٛسہِ پٮ۪ٹھ وفا کران۔ أمۍ کوٚر نہٕ وفا جدِ رسوٗلِ خۄدایَس۔ ہتہٕ تِم ٲسۍ نا سانہِ کھۄتہٕ، جد اوس نا بہتر، باب اوس نا بہتر، موج ٲس نا بہتر، بیٚنہِ دٮ۪د بوے اوس نا بہتر۔ تِم گٔے نا ییٚمہِ دُنیا، تِم ما روٗدۍ، ٲخٕر مےٚ تہِ چھُ نیرُن۔ بایا یقیٖن چھُ؟ دوٚپنَس، آ، یہِ چھُ مےٚ یقیٖن، یہِ چھے ٲخری راتھ مےٚ۔ پگہٕچ راتھ چھے نہٕ مےٚ نصیٖب۔ زینب، ژےٚ چھی سورُے وٕچھُن۔ اللہ اکبر۔ زینب، أسۍ چھِ وَنان تٲجی دارس، تُہۍ کیٛازِ آو؟ تُہۍ آو سُنتِ رسول محمد آلِ محمد، تُہۍ آو تٲجی دارس تسلی دِنہِ۔ تُہۍ چھِو نا تٲجی دارس آمٕتۍ سٲری تسلی؟ تۄہہِ دی اجر اَتھ خۄدا تہٕ خۄدایہِ سُنٛد رسوٗل، تۄہہِ دی اجر اَتھ حضرت فاطمہ زہرا سلام اللہ علیہا۔ تہٕ یِہوٚے حسین دِوان زینبس تسلی۔ دَپان، زینب، صبر کٔرۍزِ۔ صبر کٔرِو، صبرس ہیٚزِ کٲم۔ یُتھ نہٕ لبریز گژھی صبر، یُتھ نہٕ تِژھ حرکتہ کرکھ یُس شیطان چون ہلم کھسہِ۔ زینب، ژےٚ چھے واریاہ ذمہٕ دٲری۔ یتھ کاروانس بہٕ سردار اوسے، تتھ چھے سردٲری کرٕنۍ۔ ژےٚ چھی یتیٖم للوُن، ژےٚ چھی امامتس حفاظت کرٕنۍ، ژےٚ چھی تمام مصیبت وٕچھِنۍ، ژےٚ چھی گُلہٕ زنجیٖر کٔرِتھ کوفہٕ شام گژھُن۔ اللہ اکبر۔ مگر عزادارو، بہٕ وَنہٕ ہا ییٚمِس عزیٖزس، مےٚ پیوٚو یہِ منظر یاد، دوٚپمَس مجلس ترٛاوٕ۔ ژٕ عزیٖز، غسل کفن دفن آسٮ۪کھ شان شوکت، یار دوس آسن آمٕتۍ، ہمسایہِ آسن آمٕتۍ، اقارب آسن آمٕتۍ، واریاہ، مگر مظلوم کربلا، ابا عبداللہ الحسین، اللہ اکبر، ییٚلہِ میدانِ کربلاہس منٛز ہٮ۪ناو، ییٚمِس نہٕ تیٖر سُہ سُہ ییٚمِس تیٖر سُہ تیٖر لایان، ییٚمِس نیزٕ سُہ نیزٕ لایان، ییٚمِس شمشیر سُہ شمشیر لایان، ییٚمِس نہٕ کِہیٖنۍ سُہ سنٛگ باران کران۔ اَمہِ پتہٕ حسین مظلوم کربلا پیوٚو بر میدان، سر آو تن نِش جدا کرنہٕ۔ اللہ اکبر، عزادارو، عزادارو۔ اَمہِ پتہٕ آو ولنہٕ حُکم دِنہٕ، کیٛاہ چھُ وٕچھان؟ ابا عبداللہ الحسین سٕنٛدِ بدن پٮ۪ٹھٕ آیہِ گُرۍ دورٲیِتھ، گُرۍ تہِ آیہِ دوراونہٕ، گُرۍ تہِ آیہِ بدنِ اطہرِ مظلوم کربلا ابا عبداللہ الحسینس دوراونہٕ۔ اَمہِ پتہٕ کیٛاہ آو کرنہٕ؟ ہاے واویلا، ترٛٮ۪ن دۄہن اوس بے کفن، بے گور ڈولان۔ اَمہِ پتہٕ کِتھ پٲٹھۍ دِتُکھ علی ابن الحسینس تسلی؟ أمۍ کِتھ پٲٹھۍ دِتُکھ بیٚنہِ دٮ۪دِ زینب کبریٰ ہس تسلی؟ کِتھ پٲٹھۍ دِتُکھ سکینہ ہس تسلی؟ ییٚمہِ ساتہٕ حسین میدانِ کربلاہس منٛز قتل گاہس منٛز اوس پیوٚمُت، یِم آیہِ دوران دوران، خیمہ گاہس کوٚرُکھ لوٗٹھ۔ ہاے زینبس، زینبس آیہِ گُلہٕ زنجیٖر کرنہٕ، سکینس آیہِ تماچہِ لاینہٕ۔ دپان کیٛاہ کوٚر؟ آلو لویُن، یہِ چھا شۄنٛگِتھ روزنٕچ جاے؟ تھوٚد وۄتھکھ نا بایو، کورِ مالٮ۪ن ما گژھِ تکلیٖف؟ بس شام درٛاے سَے بیٚنہِ۔ ما گژھِ تکلیٖف؟ تھاوَن نا تعظیٖم حضرت زینبس دِمو تسلی۔ مےٚ چھا دۄہَے وَدُن؟ نسا کورِ مٲلِس کتہِ چھُ آرام یِوان؟ کورِ مول چھا شۄنٛگان؟ بایو، آ مُسافِر بیٚنہِ لٲگِو۔ یتھ زمانس چھِ دعوت حضرت زینبس سۭتۍ عالم آسہِ اکھ۔ نا مےٚ مالِنِس تہراج گوٚو نا، مےٚ ما چھُ نا مالیُن سوران آمُت۔ اے زمانو، اے رے سفیدا چھا کانٛہہ یُس استاد حضرت زینبس سۭتۍ روزِ؟ آ بایو، یہِ آسہِ نا ووٚنمُت جناب زینبن، ژےٚ ما ہور کٲنٛسہِ وۄٹٕے بیٚنہِ؟ أکِس أکِس دوستس چھِ آلو حضرت زینبن کٔر امام حسینس ماتمس نِش۔ ژےٚ وُچھنَے ییٚمہِ۔ ہاے، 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 ہاے۔ تۄہہِ چھو نا نرِ یَلہٕ؟ چھا کٲنٛسہِ تکلیٖف؟ ژےٚ وُچھنَے ییٚمہِ۔ مےٚ چھِ صرف، بہٕ وَنہٕ گاش پَنُن، میون گرٕ بار فدا، بہٕ چھُس تُہُنٛد معذرت خواہ۔ خدا تھٲیِن آغہٕ صٲبُن سایہِ موٗجوٗب۔ مےٚ چھِ صرف اکھ مِصرٕ وَنُن۔ گۄڈٕ منٛگو دعا۔ مےٚ چھِ اُمید یُس ییٚتٮ۪ن کورِ مولا، یُس ییٚتٮ۪ن بُزرگ آسہِ وطنَے روزنہِ۔ خدایا، شفیع چھے تھٔچمٕژ زینب، شفیع چھے لوسمٕژ زینب، شفیع چھے بٲدیانٕکۍ بُخارن سوسنٲومٕژ زینب۔ ؤنِو کس کس شوق، کُس یژھان چھُ أسۍ کرہو زیارت؟ خدایا، تیٖتِس کالس نیٖزٮ۪ن ییٚمہِ دُنیا منٛزٕ، ییٖتِس کالس نہٕ جناب زینب کبریٰ سلام اللہ علیہا سٕنٛز زیارت نصیب کرن۔ اے بایہِ، اے بایہِ، اگر یہِ تُہۍ ونان، اگر یہِ ونان، اگر یہِ ونان، مگر یہِ گٔژھ نہٕ ونٕنۍ، یہِ گٔژھ نہٕ ونٕنۍ۔ وتہِ پکوٕنۍ لوٗکھ ما دپن بایو کیٛاہ، کیٛاہ بادشاہ ٲسِتھ مسافر گٔیَس بایو۔ مےٚ سا بادشاہس چھا بنان بیٚنہِ۔ امام حسین اوس نہٕ مسافر، مگر مرگس برونٛہہ اوس مسافر۔ آ، بس کورِ مالہِ ودے بایو، نہ سا مٲرِتھ چھا۔ روزکھ نا استاد، روزکھ نا استاد۔ مٲرِتھ چھا مردس نرِ ژٹان بایو۔ برداشت کٔرِوا کورِ مالیو؟ اکہِ لٹہِ کٔرِو نا حضرت زینبس سۭتۍ شبیہ۔ آے، ییٚلہِ ساربانن گُرۍ ژٔٹی بایو، ژےٚ ما حضرت عباس زیٚدِ اوسُے بیٚنہِ؟ مےٚ چھُ شاید وۄتھان اکھ ریسہٕ پیدایش تن موسیٰ۔ اللہ تعالیٰ تھٲیِن آقا صٲبُن سایہِ کمالٕچ بے ادبی۔ مگر اَسہِ چھُ حق، سون مرگ فدا جناب زینب تتھ مرگس۔ جناب زینب کبریٰ سلام اللہ علیہن ووت امام حسینس شاندس پٮ۪ٹھ۔ زنجیر ٲسۍ حضرت زینبس کٔرِتھ۔ دوٚپنس، بایہِ، بہٕ کرٕ ہے لیل، مگر مےٚ چھے نرِ گٔنڈِتھ۔ بایہِ بہٕ ودٕ ہے، مگر مےٚ چھنہٕ فرصت، مےٚ چھنہٕ فرصت دِوان، مےٚ چھِ شام نِوان۔ رفیقو، سٲری مصیبت گٔے جمع حضرت زینبس۔ ییٚلہِ اتھ پارٕ پارٕ بدنس نِش وودُن، امہِ پتہٕ دوٚپہس، زینب، ولہٕ نیر، وۄنۍ چھِ شام کِس سفرس پکُن۔ مگر أکِس أکِس چھُ آلُن، بِہتھٕے کرو لیل۔ أسۍ دِمو تسلیٖم یِمن دۄکھٕ لدن، مگر بذریعہ جناب زینب۔ اَسہِ چھُنہ ذٔریعہٕ۔ کیٛاہ آو أمِس 18 باین ہٕنٛزِ بیٚنہِ جناب زینبس؟ آ مرگو جناب زینب تھکرٲوتھن مرگو۔ نہ رفیقو، اکھ ہتھ میٖٹر کٔڑۍ زِ نٮ۪بر۔ سۄ زینب پھرنہٕ۔ مرگو کمن خان مالن آن مان چھُکھ کران چھکہٕ کورِ مول، یُس استاد روزِ جناب زینبس سۭتۍ تھاوِ تعظیٖم۔ احساس کربلا پٮ۪ٹھٕ شام، شام پٮ۪ٹھٕ کوفس تامتھ جناب زینب وۄتھٕ ننہِ، سۄ زینب پھِر۔ رفیقو، قبیٖل دار بیٚنہِ، یَس حضرت عباس چھُ بوے آسہِ، پیٚچھنَس تامَتھ ٲس جناب زینب پادشاہ کوٗر، مگر پیٚچھنہٕ پتہٕ گٔے مسافر۔ ییٚلہِ پھِرمُکھ شہر پتہٕ شہرٕ، جناب زینبس کٕہٕنٛز اُمید؟ ودان بایو، آہ مُہِمٕکۍ غم خار وداے بایو۔ کیٛاہ کران جناب زینب، کٕہٕنٛز اُمید؟ سۄ بے اَکہِ لَٹہِ دِمہٕ بہٕ تکلیٖف تِمن دوست دارن، یِم حقیٖقی جناب زینب مریض چھِ۔ أسۍ روزو استاد یَتھ دخلت مجلس منٛز۔ اکھ آلو دیُت جناب زینبن۔ امہِ ساتہٕ مہ اوس کٕہٕنۍ دٔچھِنۍ تہٕ کھووُر وٕچھان۔ ودان بایو، بُرقہٕ رٲژ بیٚنہِ لٔجیو بایو، نُمن کوٗر۔ آ بایو، مےٚ چھِنا بام دِوان بیٚنہِ لٲگِو۔ الهي معبودا، بحق محمد وأنت المحمود، بحق علي وأنت العلي، بحق فاطمة وأنت فاطر السماوات والأرض، بحق الحسن وأنت المحسن، بحق الحسين وأنت القديم الإحسان. الهی معبودا، یہِ سٲنۍ ادنیٰ درجہ عزادٲری تھاو قبوٗل۔ أسۍ کرو عزاداران حقیقی ابا عبداللہ الحسین مشہوٗر۔ سانٮ۪ن گۄنہن کر گُذران۔ سون عاقبت کر محمود۔ زیارتن مقاصدن کر برکت۔ برکاتو زمین و آسمان تھاو روزی۔ الہی معبودا، یُس پننہِ جوار رحمتس کُن یوٗتن سُہ کرُن رلے عالی۔ الہی من قبر تٔمۍ سٕنٛز کر پُر نوٗر۔ شفاعت محمد آل محمد کرُس نصیب۔ الہی معبودا، اگر سہو خطا آسٮ۪س تتھ کرُن درگُزر۔ الہی معبودا، جنت فردوس کرُس نصیب۔ الہی معبودا، أمۍ سٕنٛدِ بازماندگانن کر صبر جمیل عطا۔ الہی معبودا، أمۍ سٕنٛدِ پاسس سٲنۍ اموات گُذشتگان، حاضرین اموات، تِم تہِ کر سٲری رلے عالی۔ تِہنٛز کر پُر نوٗر۔ الہی معبودا، معرفت اللہ، معرفت محمد آل محمد کر اَسہِ نصیب۔ معرفت ماہ رجب کر اَسہِ نصیب۔ معرفت ماہ شعبان تہٕ رمضان کر اَسہِ نصیب۔ ماہ رجب درک کرنُک توفیق کر اَسہِ نصیب۔ اَمیُک اعمال انجام دِنُک توفیق کر اَسہِ نصیب۔ رجبیون منٛز کر شامل حال۔ الہی معبودا، دین تہٕ دنیا عاقبت کر بالخیر تمام۔ دین تہٕ دیندٲری کر عطا۔ زیارت بیت اللہ کر نصیب۔ زیارت 14 معصوم کر نصیب۔ زیارت امام حسین کر نصیب۔ شفاعت امام حسین کر نصیب۔ شفاعت محمد آل محمد کر نصیب۔ حشر و نشر کر با محمد آل محمد سۭتۍ مشہوٗر۔ الہی معبودا، بحق محمد آل محمد، بحق حضرت فاطمہ زہرا، بحق بیمار کربلا، الہی معبودا، ییٚتہِ کانٛہہ بیمار چھُ، مسلمین و مسلمات، مومنین و مومنات، گرن منٛز یا ہسپتالن منٛز بیمار چھِ، حاضرین مد نظر بیمار چھِ، وٲلۍ تِم آسہِ دعا۔ الہی معبودا، تمام بیمارن بخش شفا۔ الہی معبودا، تمام بیمارن بخش شفا۔ تمام بیمارن کر پننہِ لطف و کرمُک دوا۔ الہی معبودا، اگر اَسہِ منٛز جسمی، روحی، اخلٲقی مرض آسہِ، تِمن مرضن بخش شفا۔ الہی معبودا، ظٲلم تہٕ ظُلم کر فنا۔ عادل کر اَسہِ عطا۔ عالم بعمل کر اَسہِ عطا۔ أسۍ کر یار یاوران امام زمان عجل اللہ تعالیٰ فرجہ الشریف مشہوٗر۔ سٕنٛدیو منتظرو منٛز کر مشہوٗر۔ الہی معبودا، امام مہدی آخر الزمان عجل اللہ تعالیٰ فرجہ الشریف کر دستِ ظہور۔ ظہور سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ حاجات روا۔ یِم رٔچھُکھ ہر از بلا۔ الہی معبودا، یِم پننہِ جوار رحمت دوست احباب چھِ، ییٚتہِ اجداد ابوی اخوی، حاضرین اموات ہٮ۪تھ، یِم احیالٕکۍ تمام تارسن مرحوٗمین ہٮ۪تھ، بالخصوص دوستداران محمد آل محمد، یِم تہِ یتھ کرۂ زمینس پٮ۪ٹھ پننہِ جوار رحمت ہٕنٛز ذات معزز علماء کرام پس خانان، بالخصوص حاضرین تہٕ یہِ تازٕ مرحوٗمہ پوٗر، یِم کرکھ سٲری عالی۔ یِہٕنٛز کر پُر نوٗر، شفاعت محمد آل محمد کرُکھ نصیب۔ بحرمت الفاطمہ الصلوات۔